اسلام علیکم دوستو، تۄہہِ سارنٕے آسیو یاد یُس زَن آز برونٛٹھ لگ بگ 4-5 دۄہ اکھ سیکس راکیٹ یُس زَن رٹنہٕ آیو باغی مہتاب ایریاہَس منٛز، یَتھ منٛز 4 نفر اریسٹ آیہِ کَرنہٕ یِم زَن تَتہِ جسم فروشی ہُنٛد کاربار ٲسۍ چلاوان، جسم فروشی ہُنٛد اکھ دَنٛدٕ ٲسۍ چلاوان۔ وٕنکٮ۪ن چھُ بیٛاکھ اکھ کامیٲبی وٕنکٮ۪نَس سرینگرَسٕے منٛز، یعنی کہِ نوگام ایریاہَس منٛز بیٛاکھ اکھ یُس زَن سیکس راکیٹ چھِ، یِم زَن جسم فروشی ہُنٛد یہِ کاربار اَتہِ چلاوان چھِ ٲسۍمٕتۍ، یَتھ منٛز 7 نفر وٕنکٮ۪نَس اریسٹ چھِ آمٕتۍ کَرنہٕ۔ یِہُنٛد تہِ یہِ فوٹو سِکریٖنَس پٮ۪ٹھ وٕنکٮ۪نَس وٕچھان چھُ، یَتھ منٛز أکۍ سُنٛد ناو چھُ اوسمُت شبیٖر احمد میٖر، یُس زَن أتی نوگام روزَن وول چھُ اوسمُت، اور أمۍ سٕنٛز وایف ییٚمِس زَن ناو چھِ شازیا میٖر، بیٚیہِ چھِ یِمَن سۭتۍ اوسمُت بیٛاکھ اکھ نفر ییٚمِس زَن ناو چھُ اوسمُت عادِل، اور بیٚیہِ چھِ یِوان وَننہٕ کہِ یِمَن سۭتۍ چھِ رٔٹمٕتۍ أتی آن سپاٹ چھِ یِمَن سۭتۍ رٔٹمٕتۍ 2 یِم زَن کَسٹمَر یِمَن اور چھِ آمٕتۍ، اور 2 کَسٹمَر چھِ یِم آمٕتۍ اریسٹ کَرنہِ۔ بیٚیہِ چھِ یِمَن سۭتۍ کینٛہہ یِم زَن سیکس ؤرکَر چھِ، یعنی کہِ یِمَن زَن اَتہِ لٔڑکی آسان چھِ، اور تِم تہِ چھِ آمٕتۍ اریسٹ کَرنہٕ۔ اَکھ بٔڑ بار کامیٲبی وٕنکٮ۪نَس یُس زَن بیٛاکھ اَکھ یُس زَن سیکس راکیٹ یُس زَن رَٹنہٕ چھِ آمٕتۍ، یِم زَن یہِ جسم فروشی ہُنٛد دَنٛد چھِ اَتھ سرینگر ایریاہَس منٛز ٲسۍمٕتۍ چَلاوان۔ یِتھ پٲٹھۍ پٔتمہِ لَٹہِ تہِ باغی مہتاب ایریاہَس منٛز اَکھ گینٛگ آیا رَٹنہٕ، اَکھ سیکس راکیٹ آیا رَٹنہٕ، وۄنۍ اوس سُہ کیس چَلٲنی، اور وٕنکٮ۪ن چھُ بیٛاکھ اَکھ کامیٲبی یُس زَن وٕنکٮ۪نَس 7 نفر وٕنکٮ۪نَس رَٹنہٕ چھِ آمٕتۍ، یُس زَن نوگام سرینگرٕ پٮ۪ٹھ وٕنکٮ۪س اَکھ بوٚڑ بار اَپڈیٹ چھُ۔ وۄنۍ سونٛچِو تُہۍ دوستو، آز ماہ رمضان کِس رٮ۪تَس منٛز تہِ چھِ یِم کامہِ وٕنکٮ۪نَس سٲنِس کَشمیٖرَس منٛز گژھان، مگر یَتھ جایہِ پَزِ اَسہِ پُلیٖسَس واریاہ زیادٕ شبٲشی کَرٕنۍ کہِ وۄنۍ اوس پٔتِم کیس یُس زَن اوس، سُہ اوس وۄنۍ چَلٲنی، یَتھ منٛز باغی مہتاب ایریاہَس منٛز 4 نفر اریسٹ آیہِ کَرنہٕ، یِم زَن اَتھ جسم فروشی ہُنٛد کاربار دَنٛدٕ ٲسۍ چَلاوان۔ وٕنکٮ۪نَس یُس زَن یہِ بٔڑ بار اَکھ کامیٲبی، یَتھ منٛز بیٚیہِ 7 نفر وٕنکٮ۪نَس اریسٹ چھِ آمٕتۍ کَرنہٕ، مگر یِمَن چھُنہٕ بِلکُل تہِ شرم یِوان کِہیٖنۍ۔ یُس زَن پٔتِم کیس اوس، تَتھ منٛز تہِ اوس أکِس یُس زَن ٲس اَکھ پَنٕنۍ وایف، یُس زَن تٔمِس تَتھ کیسَس منٛز سۭتۍ ٲسۍ، یُس زَن جسم فروش ہُنٛد کاربار ٲسۍ چَلاوان، اور یَتھ کیسَس منٛز تہِ سیم، یُس زَن یہِ شازیا میٖر چھُ، اور یہِ تہِ چھِ ٲسمٕژ أکۍ سٕنٛز یِمو منٛز وایف، اور یہِ تہِ چھِ ٲسمٕژ اَتھ منٛز اَتھ مٔکرِ کامہِ ساتھ دِوان، اَتھ غلط کامہِ ساتھ دِوان۔ باقٕے تٕہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز تہِ ؤنۍزیو مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر، بیٚیہِ کٔرۍزیو پنٛنِس بٲے سٕنٛدِ خٲطرٕ ضروٗر دُعا، کیٛازِ آز چھُس بہٕ واریاہ زیادٕ بٮ۪مار۔ باقٕے دِیِو وۄنۍ پنٛنِس بٲیِس اِجازت، مِلو کُنہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز، توٚتام تھٲیزیو سٲلِم پَنُن خیال، اللہ حافِظ۔